محبت ژےٚ میونُے ٲسۍ نَے۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آج ہم بات کرنے والے ہیں اشفاق کاوا پر، ییٚمۍ حالے حال کوٚر نوٚوُے سانگ اپلوڈ یوٗٹیوٗبس پٮ۪ٹھ، یتھ ناو چھُ کٔرتھ بے وفٲیی۔ سُہ سانگ چھُ واریاہ مزٕدار سانگ، میٖٹھ تہٕ مٔدٕر آواز تٔمۍ پیش کٔرمٕژ۔ یُس باقٕے سانگ تٔمۍ پرٛٲنۍ سانگ چھِ گیٚومٕتۍ، زوٚرُم نہٕ دوٗرٮ۪ر، یِتھَے پٲٹھۍ چھُ أمۍ یہِ سانگ تہِ پیش کوٚرمُت۔ واریاہ مزٕ چھُ یِوان بوزنس أہنٛدِس سانگس۔ بہٕ ہاوو تۄہہِ اولڈ ورجنُک سانگ تہِ، بہٕ ہاوو تۄہہِ یہِ نِو ورجنُک سانگ تہِ، بہٕ ہاوو تۄہہِ یِم ترٛٮ۪نوَے سانگ، ترٛیٚیو ٹایپو چھِ یِم سانگ، بہٕ ہاوو تۄہہِ ترٛٮ۪نوَے، پتہٕ ؤنۍزیو مےٚ کومنٹن منٛز ضروٗر کُس چھُ اصل۔ گۄڈٕ وٕچھِو تُہۍ اشفاق صٲبُن یہِ سانگ۔ کٔرتھ بے وفٲیی، یہِ نَے مٔشراوٕ محبت ژےٚ میونُے ٲسۍ نَے مُبارک۔ تُہۍ وٕچھِو آواز کیٛاہ چھےٚ اشفاق کاوا سُنٛد سانگ چھُ یہِ، دِل چھُ چھُوان یہِ۔ بہٕ ہاوو تۄہہِ اَمیُک اولڈ ورجن تہِ، اولڈ سانگ ہاوو بہٕ تۄہہِ اَمیُک۔ تُہۍ وٕچھِو گۄڈٕ سُہ سانگ، پتہٕ ؤنِو تُہۍ اشفاق کاوا سُنٛد اوسا اصل کِنہٕ اولڈ ورجنُک چھُ اصل۔ گۄڈٕ وٕچھِو تُہۍ اولڈ ورجنُک سانگ۔ ہے کٔرتھ بے وفٲیی، بہٕ نَے مٔشراوٕ محبت ژےٚ میونُے ٲسۍ نَے مُبارک۔ یوت نہٕ کینٛہہ، بہٕ ہاوو تۄہہِ بیٛاکھ اولڈ ورجنُک بیٛاکھ سانگ۔ تُہۍ وٕچھِو گۄڈٕ سُہ سانگ تہِ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ، اصل پٲٹھۍ کرو أسۍ پتہٕ یِمن ترٛٮ۪نوٕنی سانگن مُتعلق کتھ۔ گۄڈٕ وٕچھِو تُہۍ یہِ بیٛاکھ سانگ۔ کٔرتھ بے وفٲیی، یہِ نَے مٔشراوٕ محبت ژےٚ میونُے ٲسۍ نَے مُبارک۔ کٔرتھ بے وفٲیی، یہِ نَے مٔشراوٕ محبت میونُے ٲسۍ نَے مُبارک۔ تام بہٕ چھُس وَنان، یُس گۄڈٕنیُک سانگ اشفاق صٲبُن تہٕ بیٚیہِ یُس لاسٹ سانگ چھُ، یِم زٕ ٲسۍ واریاہ اصل۔ یُس مُنٛزِم اوس، سُہ اوس نہٕ خاص کینٛہہ۔ یِم زٕ سانگ چھِ، یِمن منٛز چھُ اکھ درد بٔرِتھ، انسان چھُ فیٖل کران یہِ سانگ، محسوٗس چھُس گژھان۔ أمِس سانگ سۭتۍ چھَنہٕ گژھان ٹَسے مَس تہِ۔ کومنٹن منٛز ؤنۍزیو ضروٗر تۄہہِ کُس سانگ گوٚو پسنٛد، اے یا بی یا سی یا اشفاق کاوا صٲبُن ہا کِنہٕ بی سُنٛد کِنہٕ سی سُنٛد، مےٚ ؤنۍزیو ضروٗر کومنٹن منٛز۔ چلو، مِلو بیٚیِس ویٖڈیوَس پٮ۪ٹھ، بیٚیہِ کٲنٛسہِ یوٗٹیوٗبرَس پٮ۪ٹھ۔ توٚتام چھُ تۄہہِ سارنٕے اللہ حافظ۔